الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله. قال الله تبارك وتعالى في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا ادخلوا في السلم كافة. وقال الله تبارك وتعالى: من عمل صالحا من ذكر أو أنثى فلنحيينه حياة طيبة. صدق الله العظيم وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. محترم بزرگو اور دوستو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سٲری پرو درود شریف۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. انسان ییٚلہِ تہِ کُنہِ مجلس منٛز یی، تیٚلہِ چھِ انسانس آسان پنٕنۍ نیت درست کرٕنۍ۔ بعضے چھِ انسان مجلس منٛز یِوان، لیکن نیت چھس بدل آسان۔ اکھ انسان آو مجلس منٛز، لیکن آو امہِ موٗجوٗب، بہٕ وٕچھ مسجد منٛز یُس تلاوت کرن وول چھِ، أمِس تگیا تلاوت کرٕنۍ کِنہٕ نہٕ؟ یُس نعت پرن وول چھِ، بہٕ وٕچھ أمۍ سُنٛد لہجہٕ چھا اصل کِنہٕ نہٕ؟ یُس بیان کرن وول چھِ، بہٕ وٕچھ تٔمِس منٛز چھا لہر کِنہٕ نہٕ؟ گویا یُس یہِ انسان مجلس منٛز آو، أمِس چھِ نیت امتحان کرنٕچ۔ یہِ چھُنہٕ بوزنہِ آمُت۔ اور أمۍ سُنٛد سورُے توجہ کتھ کُن روزِ؟ کتھ کُن حض روزِ؟ امتحانس کُن۔ یہِ روزِ یی وٕچھان، اتھٕ کِتھ کٔنۍ تُلان، کتھ کِتھ کٔنۍ کران، کرٛیٚکہٕ ناد چھُسا تگان، نعت چھُسا اصل تگان، یہِ روزِ یی وٕچھان۔ نتیٖجہٕ نیرِ یہِ، ییٖتِس کالس ٹایم تہٕ سپدِ، یہِ آسہِ یی وٕچھان۔ امہِ سۭتۍ چھا فٲیدٕ کِنہٕ نۄقصان؟ بہٕ یُس بیان کرٕ، مےٚ چھُنہٕ تگان تیز بیان کرُن کینٛہہ۔ بوٗزِو حض، بہٕ یِم کتھٕ ونہٕ، نرم لہجہٕ چھُ سون طریٖقہٕ، أسۍ روزو تِتھَے کٔنۍ کران۔ اس لیے کٔرٕم یہِ کتھ عرض۔ أڑۍ چھِ بوزان تیز بیان، اڑٮ۪ن گژھِ آسُن واریاہ، تِمن چھُ مزٕ یِوان تتھٕے۔ اصلی چھُنہٕ مزٕ تُلنہٕ خٲطرٕ یُن کینٛہہ۔ یُس انسان مزٕ تُلنہٕ خٲطرٕ یِوان چھِ، سُہ چھُ اصل چیٖزو نِش روزان خٲلی۔ اس لیے چھُ انسانس اصل پٲٹھۍ سمجھُن، بہٕ کیازِ آوُس۔ مےٚ اگر گرٕ بار ترٛوو، مےٚ اگر کٲم کار ترٛوو، مےٚ اگر کانٛہہ اہم کٲم ٲس، سُہ تہِ ترٛووُم، پتہٕ دیُت مےٚ خۄدایَن توفیٖق کتھ منٛز؟ مسجدِ منٛز یِنُک، یتھ مجلس منٛز بیہنُک۔ لیکن بہٕ گژھٕ واپس نیرُن کینٛہہ ہٮ۪تھ۔ أسۍ چھِ سٲری محتاج، بولن وول تہٕ محتاج، بوزن وٲلۍ تہٕ محتاج۔ اس لیے چھِ نیت یہِ کرٕنۍ، نہ، بہٕ بوزٕ صحیح، واریاہ کتھٕ یِن تِم یِم تُہۍ عمل ٲسِو کران۔ اگر کران آسو تہٕ خۄداے سُنٛد کرو شُکُر۔ واریاہ کتھٕ یِن تِم یِمن پٮ۪ٹھ أسۍ عمل آسو نہٕ کران۔ أسۍ کرو ارادٕ یتھ مسجدِ منٛز، یتھ مجلس منٛز، وُنیُک تام اوسُس غٲفِل، وُنیُک تام اوسُس یِمو چیٖزو نِش دوٗر، لیکن أزکہِ پتھ کُن کرٕ بہٕ یِمن چیٖزن پٮ۪ٹھ عمل۔ ییٚلہِ اِنسان اَمہِ نیت یی، پنُن دِل، تۄہہِ ٲسِو وُنۍ مُفتی صٲب ونان، سکوٗن سان، طلبہِ سان، اصل چھِ طلب۔ ییٖژاہ اِنسانس، یہِ چھِ مثال تِتھَے کٔنۍ، أکِس اِنسانس چھِ آبٕچ ضروٗرت، آب چھُس نہٕ کِہیٖنۍ، خۄدایَن ترٛوو پٮ۪ٹھٕ بٲرِش، دوٚپُکھ، وۄنۍ چھَنہٕ کُنی آب، اس لیے تھٲیِو نیٚبرٕ بالٹیٖن، رٔٹِو آب۔ چھَنہٕ حظ؟ یِم پریشٲنی چھِ کِہیٖنۍ نَتہٕ کِہیٖنۍ گژھِ دوٗر، لیکن ییٚلہِ بالٹیٖن تھوٚو، سُہ تھوٚو پھِرِتھ دُبہٕ۔ خبر تُہۍ چھِوا دُبَے وَنان؟ ہاں، کَتہِ ہیٚکہِ اورٕ یورٕ گٔژھِتھ، یُس تۄہہِ أتھۍ قٲری صٲبَن ووٚنوُ۔ ییٚلہِ أمۍ دُبہٕ تھوٚو، آب گژھیٛا اَتھ منٛز جمع کِنہٕ کِہیٖنۍ؟ اَتھ منٛز گژھی نہٕ کینٛہہ۔ یا ییٚتہِ تہِ آسَن واریاہ مٲدان تِم، یِم واریاہ سخت چھِ۔ ییٚلہِ بٲرِش یِمَن پٮ۪ٹھ پٮ۪وان، خۄداے سٕنٛز رحمت وَسان، یہِ گژھان اورٕ یورٕ یہِ بٲرِش، یہِ چھَنہٕ جذب کران کِہیٖنۍ۔ لیکن بیٛاکھ زٔمیٖن چھُ سُہ تۄہہِ، یُس تۄہہِ نرم چھُو بنومٕژ، یَتھ ٹریکٹر لٲگِتھ، داند لٲگِتھ، کیٛاہ عٲلی شان بنومٕژ۔ ییٚلہِ تَتھ روٗد پٮ۪وان چھِ، سُہ کیٛاہ کران؟ سُہ جذب کران، تَمیُک نتیٖجہٕ چھُ بلد آسان۔ خۄداے سٕنٛز رحمت چھِ یقیٖناً یِمن مجلسن منٛز یِوان۔ وۄنۍ پٔرٕکھ نعت، یقیٖناً، ہاں، تلاوت کٔرٕکھ یقیٖناً۔ اور حدیث پاکس منٛز چھِ کیٛاہ؟ اللہ تعالیٰ، نزلت علیہم السکینہ۔ یِم مجلس چھِ، یہِ چھِ لۄکٕٹ، اَمیُک ہو ہا آسہِ نہٕ کُنی جایہِ۔ یہِ چھُو تۄہہِ پننہِ گامہٕ لیولہِ پٮ۪ٹھ کٔرمٕژ۔ لیکن میانیو بُزرگو، یاد تھٲیزیو، وٕنکیٚنُک یہِ ٹایم، یتھ مسجد منٛز تُہۍ بِہِتھ چھِو، قرآنِ پاکٕچ تلاوت تہٕ بوٗزِو، جناب رسول اکرم صلی اللہ علیہ وسلم سٕنٛز تعریٖف تہٕ بوٗزِو، اور کر پٮ۪ٹھ چھِو بِہِتھ، ییٚلہِ سون نامۂ اعمال ژےٚ تہٕ مےٚ برٛونٛہہ کُن یی، تِژھ پٲرۍ دِمو پننِس ڈٮ۪کس ژَنٛجہِ۔ دَپو، ہے افسوٗس، مےٚ کیٛازِ بیوٗٹھُس تِژھ پٲرۍ، کیٛازِ اوسُس دُکانَس پٮ۪ٹھ بِہِتھ؟ ہے افسوٗس، تِژھ کٲرۍ کیٛازِ بیوٗٹھُس بہٕ روڈَن تہٕ موبایلَن پٮ۪ٹھ؟ لیکن ٹایم آسہِ سپدیومُت۔ اس لیے گژھِ اِنسان غنیٖمت زانُن۔ زندگی ہُنٛد اکھ اکھ لمحہ، زندگی ہُنٛد اکھ اکھ سیکنڈ۔ یہِ چھُ، تُہۍ کٔرِو پننٮ۪ن اِمامن ہُنٛد، بیٚیہِ کٔرِو یِم تۄہہِ یہِ اِنتظام کوٚرُو۔ خبر سٲنِس ذہنس منٛز یی ہے یا نہٕ یی ہے، چھِنہٕ حظ؟ سٲری پننہِ کامہِ مشغوٗل، لیکن اِمام صٲبنِس دِلس منٛز آو، نتہٕ کیٛاہ تس؟ تس کیٛاہ ٲس فِکر؟ تس چھِ ذِمہٕ دٲری نماز پرناو، تس چھِ ذِمہٕ دٲری دِژمٕژ تۄہہِ بچہِ پرناو۔ لیکن اتھ سۭتۍ سۭتۍ دوٚپ تٔمۍ، نہ، میون جوان ہیوٚتمُت اورٕ یورٕ گژھُن۔ ہاں، میون درمیٲنی نفر مُقتدی ہیوٚتمُت اورٕ یورٕ گژھُن، بلکہِ سفید ریش وٲلِس تہٕ بعضے یِوان سُستی تہٕ کٲہلی۔ اس لیے یِم تازٕ کرنہٕ خٲطرٕ یِہنٛدِس دِلس منٛز تس رۄب سُنٛد محبت، ییٚمہِ رۄبن ژےٚ تہٕ مےٚ سورُے عطا کوٚرمُت چھُ، ییٚمہِ رۄبن سورُے عطا، اَسہِ چھُنہٕ پنُن کِہیٖنۍ۔ ترٛٲیِو نظر، بعضے گژھِ نہٕ حظ اِنسان سَنُن۔ پنٛنِس پانَس ترٛٲیِو نظر، پَتہٕ وٕچھِو اَسہِ کیٛاہ پَنُن، اَسہِ کیٛاہ دیُت، سورُے خۄداے سُنٛد۔ اور أمِس اِمام صٲبَس آے یہِ فِکِر کہِ نہ، یِم گژھن واپَس یِنۍ، یِم چھِ ذرا پٹرِ پٮ۪ٹھ ڈٔلمٕتۍ، یِم گژھن واپَس یِنۍ۔ یہِ چھُ اَکھ جذبہٕ، اَسہِ پَزِ أمِس اِمام صٲبُن تہِ شُکُر کَرُن۔ پَزِ کِنہٕ نہ؟ یُس یِژھ مجلس یِم خۄداے سٕنٛدِ رحمتہٕ نِش خٲلی چھِنہٕ کینٛہہ۔ حدیث پاک علماء چھُ موٗجوٗد، یَتَتھ اگر ہیوٚر بۄن گوٚو، وٕنہِ نہٕ رَٹنَم، أتھۍ ما ترٛاوَن یِم۔ حدیث پاکسٕے منٛز چھِ کیٛاہ، ییٚلہِ یِژھ مجلس لگان چھِ، رحمتٕکۍ فرشتہٕ چھِ اَتھ گیرٕ کران۔ اَتھ پٮ۪ٹھ چھا اَسہِ یقیٖن کِنہٕ نہٕ؟ چھِ حض کِنہٕ نہ؟ ییٚلہِ چھِ، اَسہِ چھِ یہِ تہِ یقیٖن، وٕنکیٚنَس یَتھ مجلِس آسَن یقیٖناً خۄداے سٕنٛدۍ فرشتہٕ کیٛاہ کٔرِتھ؟ تِم وَنَن خۄدایَس، فلٲنۍ جایہِ ہٕنٛدۍ لوٗکھ، فلٲنۍ جایہِ ہٕنٛدۍ جوان، فلٲنۍ جایہِ ہٕنٛدۍ بٕڈٕ، فلٲنۍ جایہِ ہٕنٛدۍ تمام، تِم ٲسی آز چون قرآن بوزان۔ ییٚلہِ ژےٚ تہٕ مےٚ ہیوٗ یُس گُناہ گار آسہِ، اَسہِ چھُ خۄدا ترٛوومُت، اَسہِ چھُ رسول اللہ صلی اللہ علیہ وسلمس سۭتۍ دوٗری اختیار کٔرمٕژ۔ لیکن اگر آز تہِ سون ناو رۄبس برٛونٛہہ کنہِ یی ہٮ۪نہٕ، شاید یُتھ خوش قسمت چھنہٕ کٕہٕنۍ۔ اس لیے یُس مجلس چھِ، یہِ مجلس چھِ واریاہ بابرکت، اور اس لیے بیٚہمو أسۍ کیٛاہ؟ طلبہِ سان۔ تُہۍ وٕچھزیو نہٕ مےٚ کُن، یہِ کِتھ کٔنۍ چھُ وَنان۔ تُہۍ وٕچھِو صرف یہِ کیٛاہ وَنہِ۔ اگر سانہِ خٲطرٕ سُہ بہتر چھُ تہٕ قبوٗل کَرو پننہِ زندگی منٛز۔ اصل کیٛاہ چھُ؟ اصل کیٛاہ حض چھِ؟ بوزنہٕ پتہٕ عمل۔ اگر عمل آے نہٕ، تیٚلہِ چھِ ہِشی کتھ۔ صُبحٲے آسان ونان دُکانہٕ پِنجن پٮ۪ٹھ، روڈن پٮ۪ٹھ، ہے، فلٲنۍ محلس منٛز اوس راتھ کیٛاہ اجتماع، ونان نا۔ لیکن اَسہِ یہِ بوٗز پننہِ زندگی منٛز اوٚنا کِنہٕ نہٕ؟ وٕنیُک تام کوتاہ بوٗز؟ یا 60 ؤری گٔے زندگی، تٔمۍ کوتاہ بوٗز؟ یا 70 ؤری آسہِ زندگی، تٔمۍ کوتاہ بوٗز؟ ییٚمِس 40 ؤری گٔے زندگی، 30 ؤری گٔے زندگی، اَتھ منٛز بوٗز نا؟ ہا، تُہۍ چھِو نہٕ مگر کَتھٕے کَران۔ شاید دِژہو نہٕ تۄہہِ چاے کینٛہہ۔ چاے چیٚوا؟ تیٚلہِ کٔرِو تُہۍ کَتھ۔ نَتہٕ چھِ بعضے آسان اِنسان برٛونٛہہ کَنہِ، ہا، جسمٕے یوت۔ ہُہ چھُ آسان، ہُمِس چھِنہٕ حض پَنٕنۍ کٲم کَرٕنۍ؟ کَس؟ ہا، ان الشیطان للانسان عدو مبین۔ تُہۍ یُتھُے یوکُن ہیِو، سُہ ترٛایو خیال، ہے، گوٚو روٗدُے گاسہٕ اَننہِ۔ ہا، گرِ روٗزٕے فلٲنۍ کٲم کرنَے۔ اس لیے ییٚلہِ بہٕ تۄہہِ کَتھ پرٛژھمو، تُہۍ کٔرِو اورٕ واپس، دِیِو جواب۔ تَمہِ سۭتۍ چھُ باسان، نہ، ییٚتی چھِ۔ چھِ حض باسان؟ بہرحال، اَسہِ پَزِ خۄداے سُنٛد شُکُر ادا کَرُن۔ اَسہِ ساروِیَن پَزِ خۄداے سُنٛد شُکُر ادا کَرُن کہِ ییٚمہِ رۄبِ ذوالجلالن اَسہِ بٔڑ بار نعمت، ساروِیو منٛز بٔڑ نعمت یُس چھِ ژےٚ تہٕ مےٚ، سُہ چھِ ایٖمان۔ اگر خۄدایَن ایٖمان آسہِ ہے نہٕ عطا کوٚرمُت، أسۍ کَتہِ آسو ییٚتٮ۪تھ جمع؟ ہا، جمع گژھنٕچ چھِ واریاہ دوٗر کَتھ۔ اگر سانٮ۪ن کَنَن منٛز تہِ آواز آسہِ ہے یِوان، کَمِچ؟ یُس أسۍ بوزان چھِ، چاہے قرآنِ پاک، چاہے بانگ، چاہے کانٛہہ تہِ خبر، یِتھ کٔنَس تِمَن گٲرَن ہٕنٛدٮ۪ن ڈٮ۪کَن پٮ۪ٹھ گِنہِ کھسان چھِ، سانٮ۪ن ڈٮ۪کَن پٮ۪ٹھ تہِ آسہِ ہے گِنہِ کھسان۔ لیکن رب العالمین سُنٛد چھُ واریاہ بوٚڑ احسان، واریاہ بوٚڑ کرم، ییٚمہِ رۄبن ژےٚ تہٕ مےٚ کیٛاہ کوٚر؟ ایٖمان کوٚرُن عطا، بغٲر کُنہِ تکلیٖف کوٚرُن عطا۔ اگر سٲنِس ایٖمان اننس منٛز ژےٚ تہٕ مےٚ کانٛہہ تکلیٖف آسہِ ہے ووتمُت، خبر أسۍ آسوا وٕنکیٚنس لا الہ الا اللہ ونن وٲلۍ کِنہٕ نہٕ؟ خبر أسۍ آسوا اشہد ان لا الہ الا اللہ نعرٕ دِنہٕ وٲلۍ کِنہٕ نہٕ؟ اگر کانٛہہ تہِ تکلیٖف آسہِ ہے ووتمُت، یِتھ کٔنۍ صحابہ کبار رضی اللہ تعالیٰ عنہم اجمعینن ووت، یِتھ کٔنۍ تِمن بعضے بنیاوُکھ نہٕ کھٮ۪نسٕے، بعضے گٔیکھ کم کم چیٖز، لیکن تَمہِ باوجوٗد روٗدۍ صحابہ جناب رسول اکرم صلی اللہ علیہ وسلمو یُس حُکم دیُتھکھ، تتھ پٮ۪ٹھ روٗدۍ ڈٔٹِتھ، پننِس ایٖمانس پٮ۪ٹھ روٗدۍ ڈٔٹِتھ۔ صحابن ہٕنٛز زندگی، صحابہ چھِ واریاہ تھٔدِس مقامس پٮ۪ٹھ، بلکہِ اَسہِ عام اِنسانو منٛز تہِ واریاہ اِنسان تِم یِمن ایٖمانس پٮ۪ٹھ واریاہ سختی پیٚمٕژ۔ أسۍ ییٚلہِ پانس پٮ۪ٹھ خیال کرو، اکھ گوٚو زبانہِ سۭتۍ ونُن، زبانہِ سۭتۍ ونُن کانٛہہ تہِ ونہِ یہِ، لیکن ییٚلہِ عملی کانٛہہ چیٖز یِوان چھِ، تیٚلہِ چھِ اِنسانس پتہ لگان۔ سٲنۍ اُستاد، بلکہِ اَسہِ ساروِیَن ہٕنٛدۍ اُستاد، حضرت مفتی نذیر صٲب دامت برکاتہم، تِم چھِ اکثر پننِس بیانس منٛز اکھ واقعہ بیان کران۔ اچانک پیوٚو مےٚ یاد، تۄہہِ تہِ بوزناوو بہٕ سُہ۔ حضرت چھِ فرماوان، بہٕ اوسُس دارالعلوم دیوبندس منٛز پران اور اتھ دوران اوسُس بہٕ أکِس مسجد منٛز امامت تہِ کران۔ اور اکہِ پھِرِ ہسا ٲسۍ أسۍ اتھ مسجد منٛز، چوٗنٛکہِ نیٚبرٕ چھُ حوض آسان، أسۍ ہسا ٲسۍ وضوٗ کران۔ وضوٗ کران کران پیٚیہِ مےٚ أکِس جوان سٕنٛزن نرٮ۪ن پٮ۪ٹھ نظر۔ أمِس جوانس ہسا ٲسۍ نرٮ۪ن کیٛاہ دِتھ؟ نِشان ٲسِس۔ مےٚ پرُژھ أمِس، مےٚ دوٚپمَس، "عمر بھائی، آپ کے بازوؤں پر یہ نشانات کیسے؟" تٔمۍ ووٚن مےٚ تورٕ، دوٚپُن، "وٕنکیٚنَس چھِ نٮ۪مازِ ہُنٛد ٹایم، نٮ۪مازِ پتہٕ بیٚہمو، أتی کرو کتھ۔" حضرت فرماوان، مےٚ پرنو نماز، بہٕ درٛاوُس، لیکن یہِ جوان وٕچھ مےٚ کیٛاہ کران، انتظار کران۔ اور انتظار کٔرِتھ أمۍ دوٚپ، "تُہۍ ٲسِو مےٚ کیٛاہ تام پرٛژھان۔" مےٚ دوٚپمَس، "مےٚ ہسا وٕچھ چانٮ۪ن یِمن نرٮ۪ن پٮ۪ٹھ کیٛاہ لٔگۍمٕتۍ نِشان، یِم نِشان کیٛاہ چھِ؟" حضرت فرماوان، أمۍ جوانن دوٚپ، "اصلی اوسُس نہٕ بہٕ مُسلمان کینٛہہ۔ ییٚلہِ مےٚ ایمان قبوٗل کوٚر، میٛٲنۍ گرِکۍ ٲسۍ مےٚ گرِ رٹان اور پتہٕ ٲسۍ شِستر گرم کران، تَمہِ پتہٕ ٲسۍ مےٚ یِمن نرٮ۪ن داغ دِوان۔" میٛانیو ساتھیو، میون ونُن تُہُنٛد بوزُن۔ أسۍ چھِ کٲشِر کانٛگٕر تپان، چھِ حض؟ بعضے سُہ کُنٛڈل یُس کتریوٗ آسان چھِ، ییٚلہِ کُنہِ ساتہٕ اچانک تتھ پٮ۪ٹھ کیٛاہ پٮ۪وان؟ اتھٕ پٮ۪وان۔ أسۍ چھِ بعضے گنٹہٕ وادن اتھٕ روزان دٕنان۔ یا کُنہِ ساتہٕ چھِ اِنسان ماچِس تُج زالان، تٔمِس سُہ ژھٕکھ ہِش چھِ لگان معموٗلی۔ اِنسان چھِ گنٹہٕ وادن آسان وَنان، "مےٚ گوٚو یِتھ کٔنَس۔" یَس اِنسانَس کیٛاہ یی کرنہٕ؟ گرم شِستر، وۄزُل نار ہیوٗ شِستر، پتہٕ یی زِندٕ پانَس لاگنہٕ، تٔمِس اِنسان سُنٛد کیٛاہ حال آسہِ؟ لیکن یہِ جوان چھِ اَمہِ پتہٕ وَنان، مفتی صٲب فرمان، مےٚ دوٚپمَس، "ژےٚ چھی ایمان خٲطرٕ واریاہ سختی تُجمٕژ۔" جوان چھُس وَنان، "یہِ چھَنہٕ کٕہٕنۍ تہِ سختی، یہِ چھَنہٕ کٕہٕنۍ تہِ سختی۔" حضرت فرمان، مےٚ دوٚپُس، "اَمہِ کھۄتہٕ کیٛاہ سختی؟" دوٚپنَس، "ییٚلہِ مےٚ ایمان قبوٗل کوٚر، میٛٲنۍ گَرٕ وٲلۍ ٲسۍ مےٚ گَرِ تھَمَس سۭتۍ گنٛڈان۔ میانہِ نرِ ٲسۍ پتھ کُن تھاوان اور یہِ ٲس ٲسۍ ہیوٚر کُن تھاوان ییٚمہِ آیہِ، اور بہٕ اوسُس آسان یِتھَے کٔنۍ۔" تَمہِ پتہٕ ٲس میٲنِس گرس منٛز میون بوے، میٲنۍ موج، یُس موج پننِس بچس پٮ۪ٹھ کیٛاہ فِدا چھِ آسان۔ یِم گرِکۍ رشتہٕ دار ٲسۍ گژھان بیت الخلاہس منٛز، تَمہِ پتہٕ ٲسۍ گندگی انان اور چمچس منٛز أنِتھ ٲسۍ میٲنِس ٲسس منٛز تراوان۔ یہِ گندگی نہ اوسُس بہٕ ہیوٚر ہٮ۪کان واپس کٔڑِتھ اور نہ اوسُس بہٕ ہٮ۪کان کیٛاہ نٮ۪بر ترٲیِتھ۔ اور یہِ اوس مےٚ سۭتۍ گنٹہٕ وادن روزان۔ میانیو جوان ساتھیو، اگر ژےٚ تہٕ مےٚ سۭتۍ یُتھ معاملہٕ آیہِ، کیٛاہ أسۍ آسوا مُسلمان؟ أسۍ آسوا کلمہٕ پرن وٲلۍ؟ أسۍ آسو نا یہِ خدا مانان؟ اس لیے بار بار کٔرِو خداے سُنٛد شُکر، بلکہِ رکٲژ زٕ پٔرِو، یا اللہ، ژےٚ چھِ یقیناً اَسہِ سۭتۍ احسان کوٚرمُت۔ اگر مےٚ اَمِچ أڑ حصہٕ تہِ آسہِ ہے آمُت تکلیف، شاید آسہٕ ہا نہٕ بہٕ وٕنکیٚنَس خدایَس مانَن وول کینٛہہ۔ اس لیے بار بار گژھِ، یہِ چھُ واریاہ بٔڑ بار نعمت۔ أسۍ چھِنہٕ وٕنکیٚنَس یہِ سمجھان کینٛہہ۔ سون مزاج بدلیو۔ أسۍ چھِ دپان، بس، کامیٲبی چھِ شاید کتھ منٛز؟ اتھٕے منٛز، یُس أسۍ زندگی گُزاران چھِ۔ یہِ چھُ اَسہِ دۄکھ، یہِ چھِ ژےٚ تہٕ مےٚ غلط فہمی۔ میانیو جوانو، یہِ جوٲنی چھَنہٕ روزن واجہِ۔ ہے، کس روٗز جوٲنی ژےٚ تہٕ مےٚ روز؟ تِم اِنسان تہِ آے دُنیاہَس منٛز، یِم نہٕ کٲنٛسہِ کُن وٕچھٲنی ٲسۍ۔ تِم اِنسان آے دُنیاہَس منٛز، یِم دپان ٲسۍ، أسۍ کرو خبر کیٛاہ، لیکن جب اللہ نے پکڑ لیا، کوئی ان کو آزاد نہیں کر سکا، کوئی نہیں۔ اس لیے ییٚلہِ خداین ژےٚ تہٕ مےٚ سۭتۍ احسان، کوتاہ نادان چھُ سُہ انسان، کوتاہ نادان چھُ سُہ انسان، یس انسانن ییٖژ بٔڑ بار نعمت عطا کٔر، امہِ پتہٕ چھُ یہِ انسان کیٛاہ ہور تہٕ یور ژلان۔ امہِ پتہٕ چھُ یہِ تس خدایس مٔشراوان۔ أمِس ونو نہٕ عقل مند انسان کینٛہہ۔ یہِ کتہِ گوٚو عقل مند؟ دُنیٲوی اعتبار چھُ اسہِ باسان، لیکن اصل اسہِ چھُ ایمان کتھ پٮ۪ٹھ؟ ایمان چھُ اسہِ یتھ پٮ۪ٹھ، أسۍ آے دُنیاہس، لیکن واپس تہِ چھُ گژھُن۔ ایمان چھا کِنہٕ نہٕ؟ یقین چھا کِنہٕ نہٕ؟ کِنہٕ آے تہٕ ول وۄنۍ چھُ سہلٕے؟ بعضے چھِنہٕ حظ دِلس منٛز یی خیال یِوان، بہٕ آوُس، مےٚ کیٛاہ چھُ وۄنۍ کَرُن؟ مےٚ کُس گوٚو پرٛژھن وول؟ نہ، نہ، آے کمہِ وقتہٕ بُلٲیی خدا واپس، یہ اللہ جانتا ہے، یہ اللہ جانتا ہے۔ کمہِ وقتہٕ وُنی سُہ ول، ژٕ آسکھ پلان کران، ژٕ آسکھ خانٛدر سونٛچان، ژٕ آسکھ بلڈنگ سونٛچان، ژٕ آسکھ دُکان سونٛچان، ژٕ آسکھ دپان، بہٕ گژھٕ یہِ حظ یہِ، بہٕ نیرٕ ہورٕ نوکری منٛز، پتہٕ کرٕ یِتھ کٔنَس۔ رۄبن آسہِ خبر کیٛاہ فٲصلہٕ تھوٚومُت۔ کۭتیٛاہ حٲدثات تِم مہراز آسان پنُن پان سجاوان۔ کمہِ خٲطرٕ؟ پگاہ چھُم گژھُن، خانٛدر چھُم۔ خداین آسان خبر کیٛاہ فٲصلہٕ تھوٚومُت۔ مول بعضے نیٚچوٗ پننِس مٲلِس خٲطرٕ تھاوان کفن أنِتھ۔ کیٛاہ ونان؟ خبر تِژھ پٲرۍ آسا ییٚتہِ نہ آسا۔ لیکن بعضے تیُتھ تہِ گژھان، یُس مٲلِس، یُس بٮ۪مار تہِ اوس، یُس بِچور بسترس منٛز تہِ اوس، لیکن یہِ مول چھُ اتی موٗجوٗد آسان، یہِ کفن پٮ۪وان کس ولُن۔ یُتھ آے نہٕ حظ واقعات۔ أسۍ ہے بار بار چھِ وٕچھان، موبایلن منٛز مہٕ لٲگِو صرف خرافات وٕچھِنۍ کینٛہہ، موبایلن منٛز مہٕ لٲگِو صرف گنٛدٕ چیٖز وٕچھِنۍ کینٛہہ۔ میانیو جوانو، یِم أچھ چھِو خداے سٕنٛز امانت، یِم کن چھِو خداے سٕنٛدۍ امانت، یِم اتھٕ چھِو خداے سٕنٛدۍ امانت۔ اتھ امانتس چھُ اسہِ خدایس نِش جواب دیُن۔ سٲنۍ زبان دی نہٕ جواب، بلکہِ یِمو أچھو سۭتۍ أسۍ غلط کران چھِ، یِمے أچھ دِن جواب۔ ییٚمہِ زبانہِ سۭتۍ ژٕ تہٕ بہٕ غلط کران چھِ، یہِ زبان وَنہِ۔ یِمو اَتھو سۭتۍ ژٕ تہٕ بہٕ غلط کران چھِ، یہِ ہٮ۪ن اَتھے دِن خدایس برٛونٛہہ کنہِ جواب۔ الیوم نختم علی افواہہم وتکلمنا وتشہد ارجلہم بما کانوا یکسبون۔ گوٲہی دِنو یِمے کھۄر، گوٲہی دِن یِمے اَتھٕ، گوٲہی دِیو جسمٕچ ژم، ژےٚ چٲنۍ تہٕ میٲنۍ ژم، یُس أسۍ وٕنکیٚنَس سمجھٲنی چھِ کینٛہہ۔ خدایس برٛونٛہہ کنہِ دِ یہِ پانے گوٲہی، دپٮ۪س، یا اللہ، ژےٚ اوسُے أمِس عطا کوٚرمُت، لیکن یہِ درٛاے یوٗت نابکار، أمۍ کٔرنَے پنٕنۍ یہِ ژم غلط استعمال۔ أمۍ کوٚر یہِ جسم غلط استعمال، أمۍ کٔرۍ یِم اَتھٕ تہٕ کھۄر غلط استعمال۔ تِژھ وٲرۍ وَنہِ یہِ اِنسان یِمَن کَمَن، آز چھا کھۄر کینٛہہ وَنان؟ آز یَپٲرۍ پَکناوُن، پَکان چھا کِنہٕ رُکان؟ ہے، تُہۍ ہے کَتھٕے چھِو نہٕ کَران۔ ہا؟ پَکان چھِ حظ کِنہٕ نہٕ؟ اَصلَس کُن پَکناوُن تہٕ پَکان چھِ حظ پکان؟ وۄنۍ او نا تُہۍ نمازِ۔ نمازِ یُن چھا اصل کِنہٕ غلط؟ قدم کوٚت تُلہِ اَسہِ؟ حدیث پاکس منٛز چھِ کہِ یُس انسان مسجد کُن قدم تُلہِ، صرف کمہِ خٲطرٕ؟ نماز پرنہٕ خٲطرٕ۔ أکِس قدمس پٮ۪ٹھ چھُس اللہ تعالیٰ اکھ گُناہ معاف کران، اکھ درجہٕ بلند کران۔ چھا بوٗزمُت آسیو واریاہ پھِرِ۔ یہِ قدم تہٕ وُتھ، یِم چھِنہٕ حظ کھۄرٕے تُلان، لیکن کمہِ خٲطرٕ؟ بہتر عملہِ خٲطرٕ۔ لیکن یِہے کھۄر چھِنہٕ أسۍ کُنہِ ساتہٕ پکناوان کُنہِ غلط کامہِ خٲطرٕ۔ یہِ دی خدایس برٛونٛہہ کنہِ ییٚمِچ تہِ گوٲہی، ییٚمِچ تہِ گوٲہی۔ یتھ زٔمیٖنس پٮ۪ٹھ ژٕ تہٕ بہٕ بِہِتھ چھِ، یہِ چھُ امانت اَسہِ نِش۔ یَتھ پٮ۪ٹھ بِہِتھ، یہِ چھُ وٕنکیٚنَس خاموش۔ پارکہِ منٛز گژھو، عٲش کرو، یہِ چھُ خاموش۔ کُنہِ جایہِ تہٕ واتو، ہے نہ گژھُن چھُ، گٔژھِو عٲش کٔرِتھ، وٕچھِو خۄداے سٕنٛدۍ نظارٕ، کٕہٕنۍ کریو نہٕ منع۔ لیکن گٔژھِتھ یِم أسۍ تتہِ کیٛاہ کران؟ خۄدایس تہٕ خۄداے سٕنٛدِس رسول صلی اللہ علیہ وسلمس تکلیف واتناوان چھِ، تمیُک تھٲیزیو خیال۔ آز چھُ یہِ زٔمیٖن خاموش، یہِ چھُو جاے دِوان، وَلہٕ بیٚہہ، کر کیٛاہ چھی کَرُن۔ لیکن ساروِیَن چھُو یاد، ساروِیَن یاد، بلکہِ شاید وٕنکیٚنَس نمازِ منٛز تہِ پٔر امام صٲبَن سُے سوٗرت، یومئذ تحدث اخبارها بأن ربک۔ قیامتس منٛز کرِ زٔمیٖن خبرٕ پٲٹھۍ۔ وَنہِ، آز چھُ رِموٹ دباوان، موبایلَس سُچ دباوان تہٕ خبر کَتہِ کٔشیٖرِ منٛز بِہِتھ، کیٛاہ ناو چھُ یَتھ گامَس؟ آ، ڈنٛڈمو۔ ییٚتہِ چھُو بِہِتھ تہٕ خبر کَتِچ خبرٕ بوزان۔ قیامتَس منٛز ما آسہِ موبایل، قیامتَس منٛز آسہِ رِموٹ رۄبَس اَتھِ۔ اللہ تعالیٰ ییٚلہِ اَتھ زٔمیٖنَس، یُس ژےٚ تہٕ مےٚ عطا، یَتھ پٮ۪ٹھ ژٕ تہٕ بہٕ زِندگی گُزاران چھِ، ییٚلہِ رۄب اَتھ رِموٹ دبایہِ، ہاے ہاے، پھس گٔے۔ مُصیٖبتس لگو، اگر غلط اوس کوٚرمُت، زٔمیٖن وَنہِ، یا اللہ، میٲنِس پُشتس پٮ۪ٹھ بِہِتھ، ژےٚ اوستھس سورُے عطا کوٚرمُت، لیکن چٲنۍ نافرمٲنی کٔر۔ میٲنِس پُشتس پٮ۪ٹھ بِہِتھ غٲرن سۭتۍ اوس دربار کران۔ میٲنِس پُشتس پٮ۪ٹھ بِہِتھ ژٕ چٲنۍ خلاف یِمن چیٖزو نِش ژےٚ یہِ منع اوسُے کوٚرمُت، تِمے چیٖز اوس کران۔ آز جوان اکثر کتھ منٛز مُبتلا؟ کتھ منٛز حض؟ ہاں، نشن منٛز۔ ہاں، وٕنکیٚنس ساروِیو منٛز زیادٕ نشہٕ موبایلُک۔ تَمہِ پتہٕ تتھ منٛز یِم چیٖز وٕچھکھ، پنٕنۍ زندگی تتھ پٮ۪ٹھ گُزاران۔ یتھ زٔمیٖنس پٮ۪ٹھ ژٕ بِہِتھ، مٲلۍ وٕچھنکھ نہٕ، ماجہِ وٕچھنکھ نہٕ، پیٚترو تہٕ پۄپھو وٕچھکھ نہٕ، لیکن اللہ تو دیکھ رہا ہے۔ انسان کر چھُ گُناہ کران؟ کر حض کران؟ ییٚلہِ أمۍ سٕنٛدِس ذہنس منٛز آو، مےٚ چھَنہٕ کٕہٕنۍ وٕچھان۔ یُتھُے أمِس ذہنس منٛز یِوان چھِ، بعضے چھِ انسان گُناہس منٛز کیٛاہ گژھان؟ مُبتلا گژھان۔ کمرس منٛز ژاو، دروازٕ کوٚرُن بنٛد، ترٛٲیِن پردٕ، سورُے کینٛہہ، اور دِلس منٛز چھُس یِوان، ہے، کٕہٕنۍ چھُنہٕ۔ مول پننِس کمرس منٛز، موج پننِس کمرس منٛز، فلٲنۍ صٲب پننِس کمرس منٛز، بہٕ یِتھ کٔنۍ وٮ۪س تِتھ کٔنۍ۔ لیکن میانیو جوانو، تتہِ چھی نہٕ کٕہٕنۍ، رب العالمین چھی وٕچھان۔ یِم پردٕ چھی وٕچھان کیٛاہ چھُکھ کران، خدایس چھی طاقت۔ پگاہ قیامتس منٛز ما دی یِمن حُکم، ؤنِو کیٛاہ اوس کران میون بنٛدٕ؟ ہے، مے اوسمو سورُے دیُتمُت، کیٛاہ اوس کران؟ اسہِ چھُ یقیٖن یتھ کتھِ پٮ۪ٹھ، اگر رۄبن یتھ بسترس منٛز ژٕ تہٕ بہٕ شۄنٛگِتھ آسان چھِ، یتھ کمرس منٛز ژٕ تہٕ بہٕ شۄنٛگِتھ آسان چھِ، اسہِ چھُ یقیٖن یتھ کتھِ پٮ۪ٹھ، اگر رۄبن پگاہ تتھ بسترس حُکم دیُت، وہ بھی اللہ کے سامنے گواہی پیش کرے گا۔ ایمان چھا کِنہٕ نہٕ؟ خدایس ما چھُ پرٛژھُن کٲنٛسہِ؟ اللہ تعالیٰ یس وَنہِ، تس ہیٚکہِ پرٛژھِتھ۔ اس لیے میانیو بزرگو اور دوستو، بار بار تھٲیِو، بار بار سوٗنٛچِو، رۄبن چھُ ژےٚ تہٕ مےٚ واریاہ بوٚڑ اعزاز عطا کوٚرمُت۔ سُہ اعزاز کیٛاہ چھُ؟ سُہ چھُ ایمان۔ ایمانٕکۍ یِم تقاضہٕ چھِ، تَمہِ پتہٕ خدایہِ نٕے سورُے عطا، اور تَمہِ پتہٕ یُس بیٛاکھ ژےٚ تہٕ مےٚ اعزاز خدایَن کوٚر عطا، سُہ کیٛاہ؟ سُہ چھِ أسۍ اُمتی جناب رسول اکرم صلی اللہ علیہ وسلم۔ یَس نہٕ اَسہِ خیالٕے چھُ۔ چھِ حض دَپان، یہِ کیٛاہ گوٚو؟ أڑۍ چھِ سمجھان، شاید چھُس بہٕ وَنان، اگر نہٕ غلط گژھِ یہِ کَتھ میٛٲنۍ وَنٕنۍ، أڑۍ چھِ سمجھان، یُس یہِ لباس، یُس یہِ سُنت، یُس یہِ حُلیہِ، یہِ سورُے چھُ مولوِیَن ہُنٛد رِواج۔ ہاں، اَسہِ چھِ بٔڑ بارٕ نعمت۔ مہٕ کٕنِو پَنٕنۍ کیٛاہ نعمتن۔ جناب اللہ تعالیٰ چھُ فرماوان، "لئن شکرتم لأزیدنکم ولئن کفرتم ان عذابی لشدید۔" اللہ تعالیٰ فرماوان، اگر تُہۍ میانٮ۪ن نعمتن ہُنٛد شُکُر ادا کٔرِو۔ خۄدایَن چھا نعمژٕ عطا کَرِمَژٕ کِنہٕ نہٕ؟ ہے، کَرِمَژٕ چھِنہٕ حظ کِنہٕ نہٕ؟ ہاں، سارے نعمژٕ، یوٗتاہ اَسہِ سکوٗن چھُ، سُہ چھُنہٕ حظ رۄبَن کوٚرمُت عطا؟ سورُے خۄداے سُنٛد۔ اللہ تعالیٰ فرما، اگر میانٮ۪ن نعمتن ہُنٛد کیٛاہ شُکُر ادا کوٚر، خۄدایَن دیُت جسم، اگر یہِ جسم چھُ خۄداے سٕنٛز نعمت، نعمت چھا کِنہٕ نہٕ؟ ہاں؟ کُنہِ ساتہٕ گژھِ تَس پرٛژھُن، یَس اَتھ جسمَس منٛز نُقُص گژھان چھِ۔ کُنہِ ساتہٕ حظ گژھِ بِہُن۔ خۄدایَن دِژ أچھ عٲلی شان، دِژ نہ؟ گاش عٲلی شان۔ وٕنہِ ما چھُ محتاج؟ لیکن خۄدا راوٕنِو، مسجد منٛز چھُو بِہِتھ، باقبلہٕ چھُو بِہِتھ، وضوٗ کٔرِتھ چھُو بِہِتھ، وٕنہِ پٔرِو نماز۔ زانٛہہ کوٚرا یِمن أچھن ہُنٛد شُکُر اَسہِ ادا؟ کوٚر حظ؟ ہاں؟ یُس اَتھ پانے، یِم اوٚنٛگجہِ پانے بنٛد گژھان، پانے کھُلان۔ آز گٔے 70 ؤری مےٚ یِمن اوٚنٛگجن ہیوٚر بۄن کران، آج تک یہ بند نہیں ہوئے۔ اگر بنٛدٕے روزن، مصیبت، اگر وۄٹھ وۄٹھٕے روزن کران تو مصیبت۔ اللہ نے جو نظام بنایا، تب سے آج تک اپنی ہیئت پر ہے۔ کبھی شکر کیا؟ زانٛہہ کوٚرا شُکُر؟ لیکن شُکُر کر، اِنسان چھُ یِمن نعمتن ہُنٛد تصور کران۔ کُنہِ ساتہٕ گژھِ تٔمِس اِنسانس نِش بِہُن، یُس اِنسان گاشہِ نِش محروٗم چھُ۔ کیٛاہ چھُ؟ گاشہِ نِش یُس اِنسان محروٗم چھُ، بعضے گژھِ تس نِش بِہُن، پتہٕ گژھٮ۪س دَپُن، "تَلہ ژٕ وَن مےٚ بایا"، سُہ وَنی ژےٚ، "ہے، ژےٚ چھَنَے خۄدایَن بٔڑ بار نعمت عطا کٔرمٕژ۔" بہٕ چھُس بعضے وَنان، پنٛنٮ۪ن کَتھَن منٛز چھُس اَکھ کَتھ یہِ تہِ وَنان، یُس اِنسان اَمہِ أچھَن ہٕنٛدِ گاشہِ نِش محروٗم چھِ، کیٛاہ تَسٕنٛدِس دِلَس منٛز آسہِ نا خیال یِوان؟ کیٛاہ، اے رۄبا، یَس ماجہِ بہٕ زاوُس، یَس ماجہِ بہٕ زاوُس، بہٕ وٕچھان پنٛنیو أچھو سُہ موج، لیکن أچھ چھِس نہٕ اِجازتٕے دِوان۔ خیال آسہِ سا یِوان کِنہٕ نہٕ؟ یہِ چھُ بعضے بٲیِس دَپان، "تَلہ بایا، ژٕ بیٚہہ مےٚ نِش۔" بعضے بیٚنہِ دَپان، "ژٕ بیٚہہ مےٚ نِش۔" کیٛازِ؟ مےٚ وَن پنٛنہِ ماجہِ ہٕنٛز صوٗرت کِژھ۔ یُس موج اَسہِ صُبحٲے پٮ۪ٹھ شام تام، ہاں، یُس موج اَسہِ لَلہٕ واوان ٲس، آز حظ چھُکھ ژٕ جوان، آز چھُکھ پنٛنہِ ماجہِ أچھ ہاوان، آز چھُکھ پنٛنہِ ماجہِ بُرٕ بَلہٕ وَنان، آز چھُکھ ماجہِ دَپان، "ژےٚ کیٛاہ کوٚرُتھ؟" آز چھُکھ مٲلِس دَکہٕ دِوان۔ یہِ چھِ سُے موج، اگر أمۍ اَسہِ قدر کرے نہٕ، اگر أمۍ ماجہِ أسۍ لَلہٕ وایے نہٕ، کاو آسہِ ہے آمُت، تٔمۍ آسہِ ہے أچھ نِمٕژ کٔڑِتھ۔ ہوٗن آسہِ ہے آمُت، تٔمۍ آسہِ ہے زنٛگہٕ نِمٕژ پرٛٔٹِتھ۔ یہِ چھِ سُے موج، ییٚلہِ راتہٕ کٲلۍ بٮ۪مار اوسُکھ گژھان، سُہ کیٛاہ ٲسٕے کران؟ وَن حظ، کیٛاہ ٲس کران؟ سُہ چھِ سُے موج، ژٕ اوسُکھ پیشاب کران، قربان گژھو یِمن ماجن پٮ۪ٹھ، قربان گژھوکھ۔ سۄ ٲس تھوٚد وۄتھان، پانہٕ ٲس تَتھ أدرِس بسترس پٮ۪ٹھ بیٚہوان، لیکن ژےٚ تہٕ بہٕ تھوونَس نہٕ تٕہٕنۍ تَتھ بسترس پٮ۪ٹھ۔ یہِ چھُنا خۄداے سٕنٛز نعمت؟ ہا؟ ہُمِس اِنسانَس آسہِ نا خیال یِوان، بہٕ کَرٕ ہا زیارت پنٛنہِ ماجہِ ہٕنٛز، بہٕ وٕچھان پَنٕنۍ موج، بہٕ وٕچھان سُہ مول پَنُن، یُس مول مےٚ پرؤرِش کَران چھُ۔ بعضے چھُس بوے ہٮ۪کان سَمجھٲیِتھ، بعضے چھُس نہٕ۔ یہِ اِنسان پنٛنیو أچھو وٕچھ، تہِ ہیٚکہِ نہٕ بیٛاکھ سَمجھٲیِتھ کینٛہہ۔ اَسہِ پَزِ نا خۄداے سُنٛد شُکُر ادا کَرُن؟ ہا، ییٚمہِ رۄبَن اَسہِ أچھ تہِ کَرِ عطا، أچھَن ہُنٛد گاش تہِ کوٚر عطا۔ یوٗتاہ تُہۍ سٔنِو پنٛنِس پانَس، تیوٗت چھُ خۄداے سُنٛد کیٛاہ یِوان؟ بَڑٲے یِوان۔ تیوٗت چھُ یِوان۔ تَوَے ووٚنمو مےٚ، کیٛاہ اَسہِ پَزِ خۄداے سٕنٛزَن نعمتَن ہُنٛد کیٛاہ کَرُن؟ شُکُر ادا کَرُن۔ خۄداے سٕنٛزَن نعمتَن ہٕنٛز قدر کَرٕنۍ۔ اگر کَرو، اَتھ نعمتَس منٛز چھُ اَکھ رسول اللہ صلی اللہ علیہ وسلم، یُس بٔڑ بار نعمت۔ لیکن مےٚ آیہِ وٕنکیٚنَس یہِ کَتھ، یوٗتاہ ژٕ تہٕ بہٕ مُسلمان ٲسِتھ، ییٚتہِ چھَنہٕ کانٛہہ غٲر۔ بلکہِ یِمن علاقن منٛز چھنہٕ غٲر کینٛہہ۔ اتھ پٮ۪ٹھ تہِ پزِ خۄداے سُنٛد شُکر ادا کرُن۔ اور لیکن یوٗتاہ ژٕ تہٕ بہٕ جناب رسول اکرم صلی اللہ علیہ وسلمس تکلیف واتناوان چھِ، شاید آسٮ۪س نہٕ کٕہٕنۍ واتناوان۔ سانٮ۪ن گرن منٛز اگر معموٗلی چیٖز اورٕ یورٕ گژھِ، بچن کوٚر ہیوٚر بۄن، مول تہِ چھُس بے عزتی کران، موج تہِ چھُس، بلکہِ تھپیر تہِ ترٛاووس۔ ترٛاووس کِنہٕ نہ؟ ہاں، یہِ کیٛازِ کوٚرُتھ نۄقصان؟ حالانکہِ سُہ آسہِ رۄپیَن 50 ہُنٛد مسلہٕ، لیکن سٲنِسٕے گرس منٛز یِہے سٲنۍ کوٗر، یِہے سون اولاد، یِہے سون گرس منٛز روزن وول، یہِ چھُ ژےٚ تہٕ مےٚ برٛونٛہہ کنہِ جناب رسول اکرم صلی اللہ علیہ وسلم سٕنٛدۍ طریٖق ختم کران۔ موج تہٕ خاموش، مول تہٕ خاموش۔ چھِ حض؟ ہر کانٛہہ خاموش۔ جوانو، پننِس پانس سٕنٛدۍ وٕنکیٚنس چھِ حالات واریاہ خراب اسلٲمی اعتبار۔ بہٕ اوسُس أتھۍ قٲری صٲبس بوزناوان۔ جوانو منٛز یپٲری أنٛدۍ پٔکۍ، زیادٕ دوٗر چھِنہٕ کینٛہہ۔ مےٚ کوٚر أکہِ بیٚنہِ فون اور ودان ٲس۔ مےٚ دوٚپمَس، "کیٛاہ دٔلیٖل؟" دوٚپُن، "اے، مُصیٖبتَس لٔگۍ۔" مےٚ دوٚپمَس، "خۄدا کٔرِنے رحم۔" اور ییٚلہِ یہِ کَتھ ؤنِن، مےٚ دوٚپمَس، "وۄنۍ وَن دٔلیٖل کیٛاہ؟" دوٚپُن، "مےٚ حض پوٚر نِکاح، نِکاح چھُ مے پوٚرمُت۔" دوٚپُن، "تۄہہِ حض پوٚروٕ نِکاح؟" مےٚ حض آو پوٚر۔ دوٚپُن، "خۄدایَن کوٚر بَچہِ تہِ عطا۔" مےٚ دوٚپمَس، "ماشاء اللہ۔" مےٚ دوٚپمَس، "وۄنۍ کیٛاہ پریشٲنی چھِ؟ ستاوان؟" دوٚپُن، "ستاوُن اوس سہلٕے۔ مےٚ یَس سۭتۍ نِکاح پوٚرمُت چھُ، سُہ لٔڑکہٕ چھُ مےٚ وَنان، خۄدا کَتہِ چھُ؟" سُہ لٔڑکہٕ چھُ مےٚ وَنان، "یہِ کیٛاہ چھُو تُہۍ وَنان رسول اللہ صلی اللہ علیہ وسلم؟ یہِ کیُتھ گٔیاو پٲدٕ؟ بہٕ چھُسَے نہٕ یہِ مانان وانان کینٛہہ۔" اور بہٕ چھُس تَس قرآن دِوان، سُہ چھُ قرآنَس، اللہ تعالیٰ مہٕ کرنٲیِن۔ سُہ چھُ قرآنَس لایان ہور دٔرِتھ، سُہ کیٛاہ، یہِ چھُ سورُے یِہے پھنٛد، یہِ چھُنہٕ کینٛہہ۔ میٛانیو جوانو، أسۍ کیٛاہ چھِ سمجھان؟ اَسہِ چھِ وٕنکیٚنَس پتہٕ لٔگِتھ، یہِ جوان گژھِ اسلام نِش دوٗر گژھُن۔ پننِس پانس مہربٲنی کر، میں ہاتھ جوڑتا ہوں، پننِس پانس ہیٚیِو سام، پنُن پان سمجھِو، أسۍ کیٛازِ چھِ آمٕتۍ۔ اَسے خۄدایَن ییٖتۍ اعزاز کٔرۍ، لیکن اَمہِ باوجوٗد چھِ أسۍ تِمن کتھن منٛز یِوان، ییٚمہِ سۭتۍ سون رب اَسہِ نِش دوٗر گژھان چھُ، ییٚمہِ سۭتۍ رسول اللہ صلی اللہ، یِم ٲس سانہِ خٲطرٕ سختی برداشت، تِمے غٲر رلٲے، یِمن ہتہٕ وازن کیٛاہ ٲس پانہٕ ؤنۍ لڑٲے ٲس۔ یِمو نیٚچو اوس پننِس، مول اوس نیٚچوِس کیٛاہ بار بار سمجھاوان، "بہٕ کرے نہٕ معاف اگر نہٕ یِمن سۭتۍ لڑٲے تھووُتھ کینٛہہ۔" لیکن سُہ چھُنہ سُے رسول اللہ صلی اللہ علیہ وسلم، یِمو تِہِنٛدۍ دِل جوٗڑِکھ۔ وَأَلَّفَ بَيْنَ قُلُوبِهِمْ إِذْ كُنْتُمْ أَعْدَاءً فَأَلَّفَ بَيْنَ قُلُوبِكُمْ فَأَصْبَحْتُمْ بِنِعْمَتِهِ إِخْوَانًا۔ جناب رسول اکرم صلی اللہ علیہ وسلم ییٚلہِ تشریف نیوٗکھ، یِم أکِس بیٚکۍ سٕنٛدِس خوٗنس زاگان ٲسۍ، یِم أکِس بیٚکِس دُشمن سمجھان ٲسۍ، لیکن اللہ تعالیٰ ہن ترٛوو رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ اَنہٕ سۭتۍ تِہنٛدِس دِلس منٛز یُتھ محبت، تِم بنیٛاے پانہٕ ؤنۍ بٲے بٲے۔ اَسہِ چھُ رسول اللہ صلی اللہ علیہ وسلمو یِژھ تعلیٖم دِژمٕژ۔ لیکن ژےٚ تہٕ مےٚ منٛز کیٛاہ چھِ، اَسہِ کیٛاہ چھِ باسان سُہ چیٖز؟ میں جوانوں سے مخاطب ہوں گا، اَسہِ کیٛاہ نقل کفر کفر نباشد؟ زبانہِ پٮ۪ٹھ ہٮ۪کا بہٕ یہِ لفظ پزیا اَنُن نہٕ کہِ اَسہِ کیٛاہ خٲمی چھِ باسان رسول اللہ صلی اللہ علیہ وسلم سٕنٛدٮ۪ن سُنتن منٛز اور أسۍ چھِ تِمو طریٖقو نِش دوٗر ژلان؟ کیٛاہ خٲمی چھِ؟ اِنسانَس گژھِ بار اور رسول اللہ صلی اللہ علیہ وسلم یقیٖن تکلیٖف واتان۔ تِمو چھُکھ سانہِ خٲطرٕ، وٕنہِ اوس نعت خوان پَران، تِہنٛدٮ۪ن وَتَن کیٛاہ آیہِ ترٛاونہٕ؟ کٔنٛڈۍ۔ تِمَن ٲس گنٛدگی یِوان بدنہِ مُبارکَس ترٛاونہٕ۔ تِہنٛدِس روحِ انورَس آیہِ تھۄکہٕ لاینہٕ۔ تِہنٛزَن کورٮ۪ن آیہِ طلاق دِنہٕ۔ کَمہِ خٲطرٕ؟ اگر یِہے سوال اَسہِ رسول اللہ صلی اللہ علیہ وسلمو پگاہ قیامتس منٛز کٔرُن، میانیو بزرگو، سون کیٛاہ جواب آسہِ؟ ذرا ترٛاوو پننِس دِلس کُن نظر۔ پننِس دِلس سمجھو۔ أسۍ چھِ بار بار تکلیف واتناوان، أسۍ چھِ بار بار ایذا واتناوان اور زٲنِتھ مٲنِتھ تِمن سۭتۍ دوٗر گژھان۔ بلکہ حضرت پیر صٲب ذوالفقار نقشبندی دامت برکاتہم چھُکھ پننٮ۪ن خطباتن منٛز لیوٗکھمُت کہ أکۍ بُزرگن وُچھ رسول اللہ صلی اللہ علیہ وسلمو خٲبہِ منٛز۔ اور یِژ پٲرۍ خٲبہِ منٛز وُچھُکھ، تِژ پٲرۍ اوس سیٖنے مُبارک یَلَے۔ کُہُنٛد؟ کُہُنٛد حض؟ رسول اللہ صلی اللہ علیہ وسلم سُنٛد سیٖنے مُبارک اوس یِژ پٲرۍ یَلہٕ۔ اور أمۍ شخصن وُچھ سیٖنے مُبارکس داغ لٔگۍمٕتۍ۔ حضرتو چھُ تتھ منٛز لیوٗکھمُت، فرمونس، "حضور، یہِ کیٛاہ تُہنٛدِس یتھ سیٖنے مُبارکس؟" دوٚپنکھ، "ییٚلہِ میون اُمتی اکھ میون طریٖقہٕ ترٛاوان چھِ، میٲنِس سیٖنس چھِ اکھ داغ لگان۔" یعنی بُزرگو، اَسہِ پَزِ سونٛچُن بار بار، یہِ نہٕ ژٕ تہٕ بہٕ آسو سُہ تکلیٖف واتناوَن وٲلۍ، یہِ نہٕ ژٕ تہٕ بہٕ آسو تِم زخم دِنہٕ وٲلۍ، یہِ نہٕ کانٛہہ یُتھ مسلہٕ آسہِ، أسۍ دَپو أسۍ چھِ کامیاب، پگاہ ییٚلہِ پٲرۍ رَٹہِ رسول اللہ صلی اللہ علیہ وسلم، دَپہِ مےٚ تانہِ خٲطرٕ ییٖژ سختی برداشت کٔر، میانہِ جوانا وَن کیٛاہ اوس مےٚ منٛز کہِ ژٕ آوُکھ نہٕ مےٚ کُن کینٛہہ۔ اگر تَتَتھ رسول اللہ صلی اللہ علیہ وسلمو أسۍ رٔٹِکھ، میانیو جوانو، سون جواب کیٛاہ آسہِ؟ چون تہٕ میون جواب کیٛاہ آسہِ؟ اس لیے چھُ یہِ بار بار سونٛچُن، یہِ چھُ خۄداے سٕنٛز نعمت، لیکن اَسہِ پَزِ بار بار سونٛچُن، اللہ تعالیٰ ہن چھِ أسۍ اَمہِ سۭتۍ رٔنٛگمٕتۍ۔ پتہٕ پٔکِو تُہۍ برٛونٛہہ کُن، سورُے چھُ خۄداے سُنٛد، اَسہِ نِش چھُے نہٕ کینٛہہ۔ یہِ سورُے کوٚر عطا خۄدایَن، اور اَسہِ پَزِ اَتھی پٮ۪ٹھ، اگر کامیاب زندگی یژھان چھُ، تیٚلہِ پَزِ اَسہِ پوٗرٕ پوٗرٕ اِسلامَس منٛز دٲخٕل گژھُن۔ اکھ کھۄر ہور، اکھ کھۄر یور، اَمہِ سۭتۍ چھَنہٕ، یہِ چھِ اَسہِ، وٕچھ حض، اگر أسۍ کانٛہہ عمل کَرو، خۄدایَس کیٛاہ تَمہِ سۭتۍ؟ ہاں، خۄدایَس گژھِ، اَسہِ کٔر نہٕ کینٛہہ، نۄقصان چھُ پَنُن۔ أسۍ پَرو نہٕ نماز، نۄقصان پَنُن۔ أسۍ پَرو نہٕ قرآن، نۄقصان پَنُن۔ أسۍ کَرو نہٕ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدٮ۪ن طریٖقَن سۭتۍ محبت۔ أسۍ کَرو نہٕ تِمَن سۭتۍ لولہٕ متہٕ لایہِ کینٛہہ، تِم اَنوکھ نہٕ پنٛنہِ زندگی منٛز کینٛہہ۔ اور تَمہِ سۭتۍ کیٛاہ؟ اَسہِ چھُ نۄقصان پَنُن۔ اگر کرو، انشاءاللہ، دُنیاہَس منٛز تہِ تَمیُک فٲیدٕ۔ جوان چھُ یژھان بعضے کرُن، جوان چھُ یژھان بعضے کرُن، لیکن یہِ چھُ تانَن کھوژان۔ کَتھ؟ تانَن کھوژان۔ أمِس چھِ بعضے گَرِکۍ تانہٕ دِوان، بعضے دوست تانہٕ دِوان، بعضے ہمسایہِ تانہٕ دِوان۔ او، آز ہا چھُکھ سخ مولوی صٲب بنیومُت۔ ہاے ہاے، أسۍ گژھوس کیٛاہ کَرٕنۍ؟ کیٛاہ حض؟ حوصلہٕ افزٲیی، شابٲشی، ماشاء اللہ وَنٕنۍ۔ لیکن تَمہِ برعکس کیٛاہ چھِس وَنان؟ أسۍ چھِ أمۍ سُنٛد دِل پھٕٹراوان۔ یہِ چھِ دَپان، شاید چھِ مےٚ کیٛاہ تام خطرناک کٲمہ کٔرمٕژ، یہ کبھی پھر پھسل جاتا ہے۔ جوانو، تۄہہِ وَنو، تُہۍ مہٕ روٗزِو تِمن سۭتۍ کینٛہہ۔ پَنُن دوست سمجھون، یہِ چھا مےٚ دوست کِنہٕ یہِ چھُ مےٚ دُشمن؟ شرارت کھسیو تۄہہِ میٛٲنۍ کَتھ۔ دوستن تہٕ دوستن باسہِ پانہٕ ؤنۍ، شاید چھُ مولوی صٲب اَسہِ کیٛاہ کران، جُدا یژھان کرُن۔ نہ، بلکہِ وٕچھُن، یَس سۭتۍ بہٕ وۄتھان بیٚہوان چھُس، یہِ چھا مےٚ دۄہ کھۄتہٕ دۄہ دیٖنَس کُن آنان کِنہٕ یہِ چھُ مےٚ دیٖنہٕ نِش دوٗر کران؟ اگر دوٚپنَے، وٕنۍ کیٛاہ گوٚوُے نٮ۪ماز پرنَس؟ روزدٔری آیہِ نہٕ حض؟ دوٚپنَے، ہے، کیٛاہ گوٚوُے وٕنۍ؟ وٕنۍ ہا چھُ بُجرَس واریاہ ٹایم۔ چھِنہٕ حض بعضے کران؟ کیٛاہ وَنان؟ وٕنۍ حض چھُ بُجرَس واریاہ۔ ییٚلہِ بُجر واتہِ، تَمہِ پَتہٕ تھاوو روزٕ تہٕ تَمہِ پَتہٕ پَرو نماز تہٕ۔ لیکن کَس جوانَس چھُ خۄدایَن دیُتمُت لیکھِتھ، ژٕ مَرَکھ نہٕ جوٲنی منٛز کینٛہہ؟ وٕنکیٚنَس چھا زیادٕ جوان نیران دُنیا منٛز کِنہٕ کَم؟ اس لیے میانیو بُزرگو اور دوستو، اَسہِ پَزِ بار بار خۄداے سُنٛد شُکُر ادا کَرُن۔ اور اگر أسۍ خۄداے سُنٛد شُکُر، اور بس ٲخری کَتھ کہِ اعمالِ صالحن منٛز، کیٛاہ؟ اعمالِ صالحہ، نیک عملن منٛز پزِ اسہِ ہُرٮ۪ر کرُن۔ اگر اسہِ، مےٚ پٔر آیت، من عمل صالحا من ذکر او انثی، اللہ تعالیٰ فرماوان، تۄہہِ منٛز یُس چاہے مرد چھا، چاہے زٔنۍ چھا، یُس اعمالِ صالحہ کرِ، یُس نیک عمل کرِ، اللہ تعالیٰ فرماوان، فلنحیینہ حیاتا طیبہ، فلنحیینہ حیاتا طیبہ۔ اللہ تعالیٰ فرماوان، بہٕ ہسا کرٕ تٔمِس رٕژ زندگی عطا، سکوٗن واجہِ زندگی عطا، بہتریٖن زندگی عطا۔ اس لیے اسہِ چھُ وٕچھُن، اسہِ چھا رٕژ زندگی عطا کِنہٕ سُے یُس أسۍ وٕنکیٚنَس گُزاران چھِ؟ خدا را ؤنِو، مسجد منٛز چھِنہ بِہِتھ، وٕنکیٚنَس چھا زیادٕ سکوٗن کِنہٕ ٹٮ۪نشن؟ ہا؟ کتہِ حظ سکوٗن؟ ہے، ٹٮ۪نشن حظ چھا؟ یہِ چھِ أسۍ مسجد منٛز بِہِتھ وٕنکیٚنَس باسان سکوٗن، چھُنہٕ حظ باسان؟ ییٚلہِ سورُے کینٛہہ موٗجوٗد، کھٮ۪ن چٮ۪ن عٲلی شان، بِلڈِنٛگ عٲلی شان، مکان عٲلی شان، ہر اعتبار أسۍ عٲلی شان، لیکن بعضے ییٚلہِ گرٕ واتان، یِمن مولوی صٲبن ٹٮ۪نشن آسان، اَکہِ اَندٕ تہٕ فون، ہے، اَتہِ ٲس دٲے خٲر، دِل چھُ وۄٹہٕ وۄٹھ کران۔ پرٛژھُکھ، یِوان چھا فون کِنہٕ نہٕ؟ ہے، یِتھ کٔنۍ حظ گوٚو۔ بعضے چھِ کٲنٛسہِ خانداری ہٕنٛدِ طرفہٕ ٹٮ۪نشن، بعضے چھِ کٲنٛسہِ اولادو طرفہٕ ٹٮ۪نشن، بعضے چھِ کٲنٛسہِ ہمسایو ذٔریعہٕ ٹٮ۪نشن۔ بہرحال، الا ماشاء اللہ، سکوٗن چھُ واریاہ کم۔ ساروِیو منٛز زیادٕ کیٛاہ چھُ؟ ٹٮ۪نشن۔ زانٛہہ سَنیٛایا ٹٮ۪نشن کیٛازِ وٲتۍ زیادٕ؟ مُصیٖبت کیٛازِ لٔگۍ زیادٕ یِنۍ؟ ہا؟ زانٛہہ سَنیٛایا ژٕ تہٕ؟ أسۍ ہے گٔیی نہٕ اوکُن، اَسہِ ہے دٮ۪ماغسٕے منٛز آو نہٕ زانٛہہ۔ رب العالمین چھِ یہِ فرماوان، اگر اعمالِ صالحہ کرکھ، اگر رٕتۍ عملہٕ کرکھ، یِمن ہُنٛد حُکم خداین دیُتنَے، یِمن ہُنٛد حُکم رسول اللہ صلی اللہ علیہ وسلمن دیُتنَے، اگر سُے زندگی ژٕ گُزارکھ کُس، یُس رسول اللہ صلی اللہ علیہ وسلم ژےٚ تہٕ مےٚ دِژ، اگر أسۍ تتھ پٮ۪ٹھ روزو اور خداے سٕنٛدٮ۪ن حُکمن پٮ۪ٹھ اعمال روزو کران، پننٮ۪ن نمازن ہٕنٛز کرو پابندی۔ کمِچ کرو پابندی؟ نمازن ہٕنٛز کرو پابندی۔ ماہِ رمضان چھِ یِنہٕ وول، ماہِ رمضان چٮ۪ن روزن ہٕنٛز کرو پابندی۔ یُس یہِ لاگان چھِ بعضے ماہِ رمضانسٕے منٛز ہیوٚر بۄن کرُن، دام کرُن، ہلٮ۪ن تھپھ لاگان، کلس تھپھ کران، خدایس مٔنٛگِو معٲفی۔ اگر کٲنٛسہِ کِہیٖنۍ چھُنہٕ، ماجہِ ہٮ۪کو دھوکہٕ دِتھ، مٲلِس ہٮ۪کو دھوکہٕ دِتھ، ہمساین ہٮ۪کو دھوکہٕ دِتھ، کیٛاہ بہٕ چھُس نہٕ ہٮ۪کان تھٲیِتھ، لیکن اللہ کو دھوکہ نہیں دے سکتے۔ اگر یوں ہی لوگُتھ اورٕ یورٕ کرُن، یہِ تھاو یقیٖن، ییٚمہِ رۄبن یہِ صحت عطا کوٚرمُت چھُنَے، سۄ اللہ تعالیٰ ترٛٲیی تِتھِس آزمٲیشہِ منٛز، تِتھِس مُصیٖبتس منٛز، کوئی آپ کو وہاں سے نکال نہیں سکتا، کوئی نہیں نکال سکتا۔ پتہٕ حظ چھِ اللہ تعالیٰ، اللہ تعالیٰ بچٲیِن، پتہٕ چھِ اِنسان بارو دِوان۔ لیکن بعضے چھِ اولادن تہٕ نفرت آسان أمِس مٲلۍ سٕنٛز۔ پتہٕ دپان، خدایہِ وۄنۍ رُتُے کرِہس، تہِ کیٛاہ گوٚو؟ ہے، تِم حظ چھِنہٕ دپان، یہِ گژھِ گژھُن اصل، دپان، نِیَسٕے خدا دُنیا منٛزٕے تہٕ أسۍ مۄکلوو پریشٲنی نِش۔ چھِ حظ؟ اس لیے میانیو بزرگو، اصل پٲٹھۍ جوانو سمجھو، یُس زندگی خداین، یہِ چھِنو بٔڑ بار نعمت عطا کٔرمٕژ، اتھ زندگی سۭتۍ مہٕ کٔرِو کھلواڑ۔ مہٕ گُزٲرِو زندگی تِمن جاین یتتھ سون رۄب اسہِ ناراض گژھان چھِ۔ مہٕ گُزٲرِو تتتھ زندگی، مہٕ گُزٲرِو تِمن انسانن سۭتۍ زندگی، یِم انسان اسہِ دۄہ کھۄتہٕ دۄہ کیٛاہ ایمان نِش دوٗر کران چھِ، یِم انسان اسہِ دۄہ کھۄتہٕ دۄہ نمازو نِش دوٗر کران چھِ، یِم انسان اسہِ کمہِ نِش، اسلٲمی احکامو نِش دوٗر کران چھِ۔ پنُن پان جوٗڑِو، خداین چھِنو علماء عطا کٔرمٕتۍ۔ اور کم علماء؟ اے، یِم ٲسۍ صلاحیت مند علماء، یِم تۄہہِ بہتر رہبری تہٕ رہنمٲیی ہٮ۪کنو کٔرِتھ، لیکن یہِ نہٕ اورٕ جذبے اوس تہٕ یِم کیٛاہ کرن؟ یِم ہٮ۪کنو تۄہہِ ؤنِتھ کِتھ کٔنۍ چھِ زندگی گُزارٕنۍ۔ یِم ہٮ۪کنو تۄہہِ ؤنِتھ بہتریٖن رہبری کٔرِتھ کہِ قدم کِتھ کٔنۍ چھُ تُلُن، یُس سانہِ دُنیا خٲطرٕ تہِ بہتر آسہِ، یُس سانہِ ٲخرت خٲطرٕ تہِ بہتر آسہِ۔ یہِ چھِ اکھ ٲخری بس نعمت یتھ بہٕ کرٕ۔ نعمژٕ چھِ واریاہ، لیکن اکھ نعمت چھُ مول موج۔ چھا؟ یِژھ نعمت چھُنہٕ دُنیاہَس منٛز بیٚیہِ کانٛہہ۔ ہا، یِمن مول موج چھِنہ، تِمن باسہِ نہٕ وُنہِ، تِمن چھَنہ برٛونٛہہ کَنہِ، تِم چھِ لاگان تِمن سۭتۍ مَژر کَرُن۔ لیکن یِمن دُنیا منٛز درٛامٕتۍ چھِ، تِمن پرٛژھِو مول موج کُس نعمت چھِ۔ اس لیے مٲلِس ماجہِ سۭتۍ تہِ کٔرِو رٕژر، مٲلِس ماجہِ سۭتۍ کٔرِو رُت سلوٗک، یہِ چھُ بٔڑ بارٕ نعمت۔ پتہٕ چھُ اِنسان دَپان، بہٕ کَرٕ ہا خبر کیٛاہ، لیکن گزرا ہوا زمانہ آتا نہیں دوبارہ۔ یُس وقت درٛاو، سُہ یی نہٕ واپس۔ ہاں، صُبحٲے پٮ۪ٹھ وٕنیُک تام یُس درٛاو، سُہ یِیا؟ ہاں، کِنہٕ یی واپس؟ ییٚتہِ چھا یِوان کِنہٕ نہٕ؟ اے، سُہ حض گوٚو۔ ییٚلہِ مول موج درٛاو، سُہ مۄکلیو۔ اور حدیث پاکس منٛز چھِ، یَس اِنسانس مول موج رٲضۍ چھِ، تس چھُ رۄب رٲضۍ۔ یَس اِنسانس مول موج ناراض چھِ، تس چھُ رۄب ناراض۔ اَسہِ چھُ پانے وٕچھُن، اَسہِ چھا رۄب ناراض کِنہٕ رٲضۍ؟ ہاں، یَس مول موج کیٛاہ چھِ؟ تۄہہِ آسیو اِمام صٲبو بوزنومٕژ اوترٕ رِوایت۔ کر؟ کر حض؟ مُقتدین چھَنہٕ پَتہٕے کر۔ تُہۍ ٲسوا شبس بِہِتھ کِنہٕ نہ؟ بِہِتھ ٲسٕس۔ تۄہہِ آسیو بوٗزمٕژ رِوایت، اللہ تعالیٰ کۭتٮ۪ن لوٗکن مغفرت کران؟ اے بے شُمار۔ تَتھ منٛز ووٚنُکھ کینٛہہ اِنسان بد نصیٖب۔ اللہ تعالیٰ ییٖتٮ۪ن لوٗکن، أکِس ژھاوجہِ کۭتیٛاہ وال آسن پٮ۪ٹھ؟ رٔٹۍتون صُبحٲے ژھاوٕج، یِم ییٚتِکۍ، مےٚ ما چھُ ناوٕے روزان یہِ یاد۔ ہاں؟ ڈنٛڈٕ موہ، یہِ چھُ وُلٹہٕ ناوا کیٛاہ تام۔ تہٕ تُہۍ رٔٹِوُن اکھ ژھاوٕج، پتہٕ گٔنٛزرٲیِو تَلَس، کۭتیٛاہ ہٮ۪کَن گٔنٛزرٲیِتھ؟ ہے، سوالٕے پیدا نہیں ہوتا۔ وۄنۍ ییٚلہِ ساسہٕ بٔدۍ کیٛاہ لَچھِ بٔدۍ آسَن، اللہ تعالیٰ چھِ ییٖتٮ۪ن مغفرت کران۔ میٛانیو جوانو، کوتاہ بد نصیٖب سُہ اِنسان، یَس مول موج ناراض، اللہ تعالیٰ چھُس نہٕ مغفرت کران کینٛہہ۔ پَنُن مول موج رٕژرٲیِو۔ پَتہٕ دَپہِ جوان یُس خانٛدر کٔرِتھ چھِ، تِمنٕے چھِ مسٲیِل زیادٕ یِوان۔ خانٛدر کٔرِتھ چھِ مسٲیِل یِوان۔ یِوان چھِ حض؟ توٚتامَتھ آسان مول تہِ وَنان، "وَن یا زُو"، موج تہِ آسان وَنان، "وَن یا زُو"، بیٚنہِ تہِ آسان زُو وَنان۔ لیکن بعضے ییٚلہِ یہِ گژھان، پَتہٕ چھِ ہیوٚر بۄن گژھان۔ لیکن جوانو، اگر مول موج یِم، جناب رسول اکرم صلی اللہ علیہ وسلم فرموو، "وَإِن ظَلَمَا، وَإِن ظَلَمَا، وَإِن ظَلَمَا"۔ اگر مٲلۍ ماجہِ آسنے ظُلُم تہِ کوٚرمُت، ظُلُم تہِ کوٚرمُت، ظُلُم تہِ کوٚرمُت، تَمہِ باوجوٗد چھی نہٕ ژےٚ اختیار کیٛاہ ژٕ کَرَکھ تِہٕنٛز نافرمٲنی۔ اگر مول موج ژےٚ دِیی حُکُم کیٛاہ ژٕ ترٛاو اِسلام، گژھ غٲر مذہب، یہِ مٲنۍ زٮ۪س نہٕ، لیکن اَمہِ باوجوٗد تہِ چھی نہٕ اِجازت تِہٕنٛز نافرمٲنی کرنس۔ ہاں، قرآنِ پاکن دوٚپ نے، "أُفٍّ وَلَا تَنْهَرْهُمَا"۔ ہاں، اُف کیٛاہ گوٚو؟ ییٚلہِ کٲشُر ترجمہٕ کرو تتھ، قرآن چھُ بعضے ایکشن تہِ بیان کران۔ مٲلۍ دوٚپ نیٚچوِس، "گوٚبرا"، بعضے چھِ ماجہِ چھِ زیادٕ ونان، کیٛاہ زُوے وندے تلے یِمن بانن ترٛاو چھۄکھ۔ یُس یہِ گردن ژےٚ پھِرتھ، خۄدایس چھی نہٕ پسنٛد۔ خۄدایس چھِنہٕ پسنٛد۔ سُہ چھِ دَپان، یہِ تہِ چھی نہٕ، نہ یوٗت نہٕ، تاب حال چھَنہٕ کَتھٕے۔ مٲلِس ترٛاوو تھپیر، مٲلِس دِمو دَکہٕ۔ جناب رسول اکرم صلی اللہ علیہ وسلمو کٔرٕکھ پیشن گویی بیان۔ دوٚپُکھ، میٛٲنِس اُمتس پٮ۪ٹھ یی اکھ زبان، کیٛاہ؟ "جفا أباه وبرّ صديقه"۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، مٲلِس آسن دَکہٕ یِوان دِنہٕ اور دوستن آسن نالہٕ مٔتۍ یِوان کرنہٕ۔ ہاں؟ وٕچھان چھُوا کُنہِ ساتہٕ؟ تجرُبہٕ تہِ آسیو۔ مول بِچور، أمِس کر ضروٗرت پٮ۪وان؟ مٲلِس ماجہِ کر حض اولاد سٕنٛز ضروٗرت؟ ییٚلہِ کۄٹھیو گوٚو، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ تھٲیِن پنٛنیو کۄٹھیو، پنٛنیو أچھو۔ ہاں، اللہ تعالیٰ گژھِ نہٕ کۄٹھیو نیُن کینٛہہ، لیکن کُنہِ ساتہٕ ییٚلہِ مٲلِس یُتھ، یہِ چھُنہٕ بِچور تھوٚد ہٮ۪کان ؤتھِتھ کینٛہہ، اور یہِ چھُ بیڈَس پٮ۪ٹھ بِہِتھ، گوٚبُر چھُ نیٚبٕرۍ کَنۍ کران دوستہٕ سۭتۍ دربار۔ نیٚچو مول چھُس دَپان، "ہو گوٚبریا، ترٛیش دام دِتم۔" نیٚچو چھُس دَپان، "روز تامَتھ، بہٕ چھُس نا پنٛنِس فرٛٮ۪نٛڈَس سۭتۍ دربار کران۔" ہا، یا آوُس دَپان، "کر ژھۄپہٕ ژٕ۔" بعضے چھِ عملی دَکہٕ تہِ دِوان۔ جوانن ونہٕ بہٕ، یہِ تہِ چھُو اکھ ایذا، یہِ تہِ چھُو پننِس مٲلِس ماجہِ سۭتۍ دغا بٲزی، یُس تُہۍ آز موبایلہٕ کہِ ذٔریعہٕ چھِو کران۔ مےٚ نِش آیہِ موج، سۄ ٲس بِچٲر ودان۔ مےٚ دوٚپمَس، "کیٛازِ؟" دوٚپُن، "مےٚ حض چھُ اکھ نیٚچوٗ۔" کٔژ؟ اکھ۔ سُہ تہِ حض ژھُن مٲلۍ کٔڑِتھ۔ مےٚ دوٚپمَس، "کٔڑِتھ کیٛازِ ژھُنُن؟" دوٚپُن، "سُہ حض اوس موبایلَس پٮ۪ٹھ کیٛاہ تام گیم گِنٛدان اور پَتہٕ ہٲرِن 12 لَچھ رۄپیہِ۔" کوٗتاہ؟ دوٚپُن، "اَسہِ ٲسۍ 10 مرلہٕ کِنہٕ 5 مرلہٕ ووٚنُن، مےٚ چھُنہٕ پوٗرٕ یاد۔" دوٚپُن، پَتہٕ حض دوٚپ مےٚ أمِس خانٛدارَس، کیٛازِ ماجَن چھِنہٕ حض جلدی کیٛاہ وَسان؟ ہے، واریاہ حض۔ تھٔچ چھِ اوٚش، کُنہِ ساتہٕ ییٚلہِ تَتھ شرارت کھسان چھِ، سُہ چھِ وَنان، "میٛانہِ گَرٕ منٛز نیر"، یورٕ آسان اوٚش تہٕ وَسان۔ یہِ کیٛاہ چھُ؟ یہِ چھِ ماجہِ ہُنٛد سُہ محبت۔ دوٚپُن، مےٚ کوٚر خانٛدارَس زارٕ پار، اَسہِ کُن زٔمیٖن اور تِم 12 لَچھ ژھٕنۍ کیٛاہ کٔرِتھ۔ لیکن آز حض چھُس بہٕ بیٚیہِ بوزان، تٔمِس چھِ بیٚیہِ 2.5 لَچھ رۄپیہِ کھٔتۍمٕتۍ۔ یُس بچہِ یُتھ آسہِ، پننیو ماجیو تہٕ مٲلِس نِش رٔٹِو دُعا۔ یَس زبٲنۍ منٛز درٛاو، یَس مٲلِس ماجہِ ہٕنٛز زبٲنۍ منٛز درٛاو اولادس خٲطرٕ کیٛاہ؟ نیر، خدا کٔرِنے کامیاب، ہر وتہِ پٮ۪ٹھ وہ بچہ کامیاب ہے۔ میانیو بزرگو، جوانو، اگر ماجہِ ہٕنٛز زبٲنۍ منٛز درٛاے، نیر خدا ژھٕنے برباد کٔرِتھ، تیٖتِس کالس یی نہٕ شاید موت کینٛہہ، ییٖتِس کالس نہٕ اتھ سختی منٛز یہِ حض أسۍ یِمو ہٮ۪نہٕ۔ اس لیے پننِس مٲلِس ماجہِ ہٕنٛز کٔرِو خدمت۔ اگر کٲنٛسہِ ہیوٚر بۄن آسہِ گوٚمُت، یہِ چھُو بٔڑ بارٕ نعمت، اتھ نعمتس تہِ کٔرِو شُکُر۔ ییٚلہِ أسۍ انشاءاللہ نعمتس شُکُر کرو اور انشاءاللہ اللہ تعالیٰ بڑایہِ سانہِ نعمتہٕ اور اتھ منٛز ییٚلہِ أسۍ روزو زندگی گُزاران اور تَمہِ پتہٕ یُس خۄدایَن یہِ ماحول چھُنو عطا کوٚرمُت، مکتب اعتبار، مکتب اعتبار، پننٮ۪ن اِمامن ہٕنٛز کٔرِو قدر۔ یِم تۄہہِ اِمام چھُو، اِمامن سۭتۍ چھےٚ بعضے یِوان واریاہ نااِنصٲفی کرنہٕ۔ راتھٕے اوس اِمام آمُت، سُہ چھُکھ ژھُنمُت کٔڑِتھ۔ مےٚ پرُژھ تَس پَتہٕ وجہ، مےٚ دوٚپمَس، "وجہ کیٛاہ گٔے؟" دوٚپُن، "وجہ نہ حض چھُنہٕ مولوی صٲب کِہیٖنۍ، اَسہِ ٲس مسجد منٛز چھُکھ لوگمُت AC، اَتَتھ ٲس یہِ دٲر، اَتھ یہِ ٲس نہٕ بنٛد گژھان کِہیٖنۍ، مےٚ حض دیُت تَتھ لَتہِ سۭتۍ کیٛاہ؟" دوٚپُن، "اَکھ مُقتدی چھُ اوسمُت وٕچھان، تٔمۍ بنوو یِہے پویِنٛٹ، یہِ اِمام لَگہِ نہٕ کینٛہہ۔" آز چھُنہ کٲشِر تہِ بنیومُت مُفتی۔ مُفتیَن پرٛژھِو، مُفتی بنا بنا کیٛاہ چھُ بنان؟ ہاں، آز یُس ووٚتھ، سُہ چھُ دَپان، "بہٕ چھُس مُفتی"، سُہ چھُ لاگان فتوا دِنۍ۔ اور اَتھ أکِس کَتھِ پٮ۪ٹھ دوٚپُکھ، "نہ، یہِ اِمام لَگہِ نہٕ کینٛہہ۔" وَنان اِمامَن، یِمو چھو پَنٕنۍ گَرٕ بار ترٛٲومٕتۍ۔ اِہِنٛدٮ۪ن دِلَن منٛز آسہِ نا یِوان کہِ أسۍ گژھو، سٲنۍ جوان کیٛاہ دِگرٕ پَتہٕ کَران؟ ییٚتہِ چھا جوان؟ ماشاء اللہ، واریاہ جوان کیٛاہ کَران دِگرٕ پَتہٕ؟ ہاں؟ کِہیٖنۍ نہٕ۔ أڑۍ گِنٛدنہٕ آسان گرٛاوُنٛڈَن منٛز، أڑۍ چَکَر آسان کَران۔ یِم جوان سٲنۍ اِمام صٲب تہٕ قٲری صٲب، ان کے دلوں میں کبھی خیال نہیں آتا ہوگا؟ یِمَن آسہِ ہا یِوان کینٛہہ؟ یِم چھِنہٕ حض اِنسان؟ تُہۍ کیٛاہ چھِو یِم سَمجھان؟ ہاں؟ اِہِنٛدٮ۪ن دِلَن منٛز آسہِ خیال یِوان، دِگرٕ پَتہٕ کَرٕ ہا چَکَر، لیکن یِم چھِ پَنٕنۍ تِم چَکَر قۄربان کَران تُہٕنٛدیو بَچو خٲطرٕ۔ چھِ حض کَران؟ یِم تہِ آسان یَژھان، وَلہٕ أسۍ تہِ گژھو 10 دۄہ کَرو اورٕ یورٕ، ہاں، پنٛنٮ۪ن رِشتہٕ دارَن، پنٛنٮ۪ن دوستَن، پنٛنٮ۪ن یِمَن، لیکن دٮ۪ماغَس منٛز چھُ خیال یِوان، نہ، یِم دۄہ اگر ضایع گٔے، شُرۍ گژھنَم ضایع۔ تِم شُرۍ کٕہٕنٛدۍ چھِ؟ تِمَے چھِنہٕ حض یِم بَناوان؟ تۄہہِ اوس نا ٲدۍ وَنان قٲری صٲب، کیٛاہ اوسوٕ وَنان؟ یاد چھا؟ آیت الکرسی اگر وٕنۍ تُلن نہ حظ بہٕ کانٛہہ، یا سفید ریش تہٕ تُہۍ مہ حظ کھوٗژِو، بہٕ تُلن نہٕ کانٛہہ۔ بہٕ چھُس وَنان، اگر تُلون کانٛہہ اور کینٛہہ ہیٚکہِ نہٕ دعاے قنوٗت شاید بوزنٲیِتھ، کینٛہہ ہیٚکہِ نہٕ بوزنٲیِتھ۔ اگر بوزنایہِ تہٕ تَتھ منٛز کیٛاہ آسہِ، سُہ زانن علماء۔ ہاں، لیکن اَمہِ پتہٕ چھُو تُہۍ وٕچھان پننِس گرس منٛز، سون لۄکُٹ، أمِس نہ حظ کتھ تہِ تگان وٕنہِ کرٕنۍ کینٛہہ، لیکن سُہ چھُ ترٛےٚ کلمہٕ بوزناوان پھرا پھر۔ اگر تۄہہِ منٛز، تُہۍ کیٛاہ چھِو نا جوان تہِ بِہِتھ، یِم ٲسۍ دپان أسۍ چھِ خبر کیٛاہ، لیکن کِہیٖنۍ نہٕ، کلمہٕ چھِنہٕ یادٕے وٕنہِ۔ تَلہٕ حظ بوزنٲوِن پوٗنٛژِم کلمہٕ، تَتھ منٛز گژھن خبر کٔژ غلطی۔ ترٛٲیِو۔ أسۍ چھِ پَران الحمدللہ شریٖف، چھا پَران؟ پانٛژَن وقتَن چھا پَران؟ چاہے نفل پَرو، سُنت پَرو، فرض پَرو، ہر کُنہِ منٛز۔ اگر بوزنٲیِو نہ حظ پنٛنٮ۪ن اِمامَن کُنہِ ساتہٕ، بوزناوُن تہٕ پَزِ، بوزناوُن پَزِ، منٛدچھُن پَزِ نہٕ کِہیٖنۍ۔ اَدٕ گوٚو سفید ریش، پَتہٕ کیٛاہ گوٚو؟ اِنسانَس چھُ ہیٚچھُن کَتہِ پٮ۪ٹھ؟ ماجہِ ہٕنٛز کھُنہِ پٮ۪ٹھ کوٚت تام؟ قبرِ ہٕنٛز کھُنہِ تام چھُ ہیٚچھُنُے ہیٚچھُن۔ کُنہِ ساتہٕ گژھِ بوزناوُن اِمام، نیوٗ حظ گرٕ، چایہِ داما چانو۔ کُس؟ اِمام صٲب نیوٗ گرٕ، دوٚپُس، "آز گٔے، بَتہٕ وَنمو نہٕ بہٕ کینٛہہ۔ البتہ چاے چھِ سہل، چاے سٲری چٮ۪وان۔ یہِ منٛگیو نہٕ لِپٹن چاے، أمِس دیٖزیو نُن چاے۔" پَتہٕ دٔپۍزٮ۪س تَتَتھ، "تَلہٕ حظ، مےٚ بوز سورہ فاتحہ۔" پَتہٕ وٕچھزیو، یہِ کَتَتھ کَتَتھ وَنیو تۄہہِ، اَسہِ آسَن تَتھ منٛز تہِ خبر کٔژ غلطی، یُس أسۍ دۄہَے پَران چھِ۔ لیکن سون بچہِ وٕنہِ چھِ معصوٗم، لیکن أمِس چھِ الحمدللہ کیٛاہ سورہ فاتحہ اَصٕل پٲٹھۍ یاد، بغٲر غلطیو یاد۔ اگر یُتھ معاملہٕ چھِ، تیٚلہِ پَزِ نہٕ اَسہِ یِمَن اِمامَن ہُنٛد شُکُر کَرُن؟ نہ اَتے تۄہہِ ژھۄپہٕ کٔر۔ ہاں؟ اَسہِ اوس اَکھ اُستاد، سُہ اوس دَپان، "دال میں کچھ کالا ہے، بلکہ پوری دال ہی کالی ہے۔" سُہ اوس یہِ بار بار وَنان، ساروی ہُنٛد اُستاد سٲری زان۔ تہٕ اس لیے ماشاء اللہ واریاہ اَصٕل، بہتر۔ مےٚ وٕچھ، بہٕ اوسُس ییٚتہِ، اَسہِ چاے چیٚیہِ، شاید سُہ اِمام صٲبنٕے کمرٕ، تَمہِ سۭتۍ چھِ باسان ییٚتہِ کٮ۪ن لوٗکَن چھُ علماہَن سۭتۍ محبت۔ اللہ تعالیٰ بڑٲیِن تُہٕنٛدِس اَتھ محبتَس۔ یُس سُہ روزنٕچ جاے، دَپان کٲشِرۍ وَنان، خبر صحیح چھا، کہِ بَتہٕ لیٚج چھِ یِوان پٮ۪ٹھَے وٕچھنہٕ۔ چھا؟ یہِ چھِ وَنان سٲری، ییٚلہِ بَتہٕ لیٚج پٮ۪ٹھَے وٕچھنہٕ، اگر سُہ وٕگرٕ آسہِ، خانٛداری گٔے اَتی، ژےٚ نَے کِہیٖنۍ تَگان۔ لیکن ییٚلہِ وٕچھ، ظٲہِرَن چھُس بہٕ وَنان، بٲطِن زانہِ رب العالمیٖن۔ لیکن ییٚلہِ اَسہِ ظٲہِر انشاءاللہ سیوٚد گوٚو، بٲطِن تہِ کَرِ اللہ تعالیٰ۔ اس لیے یِتھٮ۪ن علماہَن ہٕنٛز کٔرِو قدر، یِتھٮ۪ن حُفاظَن ہٕنٛز کٔرِو قدر۔ اور انشاءاللہ ییٚلہِ تُہۍ یِہٕنٛز، یہِ چھُو نہٕ أمِس قدر کینٛہہ، یہِ چھُو نہٕ أمِس قدر۔ اگر تُہۍ أمِس کران چھِو قدر، یہِ چھُو تُہۍ قرآنَس سۭتۍ محبت کران، یہِ چھُو تُہۍ خۄداے سٕنٛدٮ۪ن حُکمَن سۭتۍ محبت کران۔ اور انشاءاللہ ییٚلہِ یُتھ ماحول بَنہِ، تَمہِ سۭتۍ یی بہتریٖن ماحول۔ ییٚلہِ بَنان چھِ، تیٚلہِ چھِ محل تہِ بہتر بَنان، تیٚلہِ گژھن مسجد تہِ آباد، تیٚلہِ گژھن باقی چیٖز تہِ بہتر۔ اس لیے ییٚلہِ أسۍ یِمَن سۭتۍ روزو جُڑِتھ، اللہ تعالیٰ دِیِن تۄہہِ تہِ مےٚ تہِ یِمَن کَتھَن پٮ۪ٹھ عمل کرنُک توفیٖق۔ وآخر دعوانا أن الحمد لله۔